ڈیمیج۔ ٹوٹل ڈیمیج۔ سورُے ختم۔ السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک واقعہ کے بارے میں جو سوپور میں پیش آیا تھا۔ دوستو، آج وہ لوگ رو رو کے مدد مانگ رہے ہیں ہم سے۔ کیا ہم لوگ ان لوگوں کو مدد نہیں کر سکتے؟ دوستو، آپ لوگ جانتے ہوں گے کہ اگر آج ونٹر میں کوئی بے گھر ہوتا ہے تو ان لوگوں کو کتنی پریشانیوں سے گزرنا پڑتا ہے۔ اب میں آپ لوگوں سے ہاتھ جوڑ کے گزارش کرتا ہوں، مہربانی کر کے ان لوگوں کو مدد کیجیے۔ دوستو، کمنٹ سیکشن میں میں نے ان کا اکاؤنٹ نمبر دیا ہے، جس کو جتنی وسعت ہے وہ ان لوگوں کو اتنا مدد کرے۔ اگر کوئی اس طرح مدد نہیں کر سکتا ہے تو مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس فیملی کو مدد ہو سکے۔ چلو دوستو، آپ بھی اس ویڈیو میں دیکھ سکتے ہو کہ وہ لوگ کیا کہہ رہے ہیں۔ بٹ آگے بڑھنے سے پہلے اپنے بھائی کا نام بھی جان لیجیے۔ میرا نام ہے عرفان اور آپ دیکھ رہے ہیں انٹرسٹنگ چینل عرفان اوپیڈیا۔ چینل پر نئے ہو تو بھائی چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ أسۍ یِم کٕہٕنۍ سہارٕ حظ، أمۍ اوس لوٗکَن اَنان پونٛسہٕ مٔنٛگِتھ حظ، وۄنۍ أمۍ اَسہِ حظ کَرے مٔزوٗرۍ حظ، یہِ مکان بَنایو حظ، أسۍ کیٛاہ حظ کَرو حظ؟ أمِس حظ کٕہٕنۍ سہارٕ حظ، أمِس حظ اگر حظ کانٛہہ مدد آسہِ کَرُن حظ، أمِس حظ چھِ خام بَچہٕ حظ۔ أمِس کُس کُس اوس گَرِ بیٚیہِ؟ أمِس حظ چھِ فادر حظ، بیٚیہِ چھُس خانٛداری حظ۔ پانہٕ کیٛاہ ٲسۍ یِم کران؟ یِم حظ ٲسۍ پانہٕ اِمامت حظ کران حظ۔ کوٗتاہ نۄقصان گوٚو تقریٖباً؟ تقریٖباً حظ گوٚو 20 لَچھ رۄپیہِ حظ نۄقصان حظ۔ تہٕ وۄنۍ کیٛاہ چھِو تُہۍ لوٗکَن کران رِکویسٹ؟ أسۍ حظ چھِ کران رِکویسٹ، اگر حظ کانٛہہ مدد ہیٚکہِ کرُن حظ، أسۍ حظ چھِ غریٖب حظ۔ نار حظ لوٚگ مقامِ شہیٖد میٖر، أمِس مٲلکَس چھُ ناو غلام احمد گنایی، ولدِ غلام محمد گنایی۔ یہِ لوٚگ قریٖب قریٖب 1:45 بجے۔ مگر مٲلکہِ مکانَس گوٚو انتہٲیی، مطلب، کٲفی نۄقصان گوٚو أمِس۔ یُتُے یوت زِ جانٕے یوت بچاو أمِس، مٲلی، مطلب، ہُہ بچاو نہٕ باقٕے أمِس کینٛہہ۔ کپرٕ، مکان، مطلب، راشن تہٕ باقٕے تہِ کیش ویش اوس سٲلِم گوٚو۔ یِہوٚے یوت، چوٗنٛکہِ اَسہِ گوٚژھ لوکلٹی منٛز آسُن فایر سٹیشن ایویلیبل۔ چوٗنٛکہِ اَسہِ چھُ بوٹِنٛگ، تَتھ چھِ ماتحت تقریٖباً 20 گام، اَتھ گوٚژھ اَسہِ فایر سٹیشن یہِ فیسلٹی آسٕنۍ۔ تہٕ باقٕے وَسَلام۔ بیٚیہِ کیٛاہ چھُ ایڈمنسٹریشنَس تُہٕنٛز کانٛہہ رِکویسٹ، ہیلپ رِلیٹڈ یا؟ أمِس گوٚژھ مٲلی معاونت تہِ گٔژھ أمِس گژھٕنۍ۔ اہن حظ، ژٕ وَن تہٕ مےٚ، یہِ کیٛاہ کَرِ یہِ بِچار وٕنکیٚنَس؟ وٕنکیٚنَس چھِ، مطلب، جنؤری چَلان، یہِ چھُ وَندُک شِکم وٕنکیٚنَس، یَتھ منٛز کیٛاہ ہیٚکہِ یہِ کٔرِتھ؟ ایفٲرٹٕے ہیٚکہِ نہٕ کٔرِتھ کینٛہہ۔ نہ چھُ وٕنکیٚنَس سُہ زمانہ کہِ یہِ وَنہِ کٲنٛسہِ ہمسایَس، ہے، مےٚ دِ تہٕ روزنَس خٲطرٕ 4 دۄہَن یا 5 دۄہَن جاے، وۄنۍ ہسا بیٚہہِ میٛانہِ گَرِ 5 دۄہَن۔ 5 دۄہہِ بعد تہِ ہیٚکہِ نہٕ أمۍ سُنٛد بَچہٕ تِتھ پٲٹھۍ پٔکِتھ کینٛہہ، یِتھ پٲٹھۍ یہِ پنٛنِس گَرَس منٛز اوس پَکان۔ چوٗنٛکہِ گورمٮ۪نٛٹَس سۭتۍ پَزِ أمِس، مطلب، پوٗرٕ مٲلی معاونت کَرٕنۍ یَتھ، چاہے سُہ کِتھ پٲٹھۍ کَرِ أمِس، کِتھ پٲٹھۍ کَرِ نہٕ، سُہ چھِ تِہِنٛز کٲم پَتہٕ، تِمَن کیٛاہ آسہِ پَنُن پرٛوسیٖجر، مگر مٲلی معاونت گٔژھ أمِس گژھٕنۍ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔